والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا وحبيبنا محمد وعلى آله وصحبه أجمعين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله عز وجل في محكم التنزيل في القرآن المجيد بعد أعوذ بالله السميع العليم من الشيطان الرجيم: وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا. وما جعلنا القبلة التي كنت عليها إلا لنعلم من يتبع الرسول ممن ينقلب على عقبيه وإن كانت لكبيرة إلا على الذين هدى الله وما كان الله ليضيع إيمانكم إن الله بالناس لرءوف رحيم. وقال النبي صلى الله عليه وسلم ما رواه شداد بن أوس رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: إن الله كتب الإحسان على كل شيء، فإذا قتلتم فأحسنوا القتلة، وإذا ذبحتم فأحسنوا الذبح، أو كما قال صلى الله عليه وسلم. وقال النبي صلى الله عليه وسلم: بعثت لأتمم مكارم الأخلاق، أو كما قال صلى الله عليه وسلم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء همومنا وغمومنا وجلاء أحزاننا. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. واجب الاحترام نائب صدر جمعیت اہل حدیث جموں و کشمیر محترم ڈاکٹر عبداللطیف الکندی حفظہ اللہ، واجب الاحترام مفتی عام جمعیت اہل حدیث جموں و کشمیر مفتی محمد یعقوب بابا المدنی حفظہ اللہ، صدر ضلع اسلام آباد محترم المقام محترم مشتاق احمد ویری حفظہ اللہ، ذمہ داران ضلع جمعیت اسلام آباد اور ذمہ داران تحصیل، علماء کرام، اساتذہ کرام، معزز حاضرین، خواتین و حضرات۔ آز نوشہر کِس یتھ میدانس اندر یہ عظیم الشان کانفرنس محاسن اسلام کِس موضوعس پٮ۪ٹھ، ییٚمہِ خٲطرٕ لب کُشٲیی کٔر صبح پٮ۪ٹھٕ جمعیت اہل حدیث جموں و کشمیر کیو عظیم سپوتو علماء کرامو، یِم زن ییٚمہِ وادی ہٕنٛدۍ سٮ۪ٹھاہ بٔڑۍ سکالر چھِ، شیرین بیان خطبا چھِ، اور یِمو ویژھنو اتھ موضوعس اندر صبح پٮ۪ٹھٕ۔ اُمید چھِ یِہے، سامعین کرام آسن گٔمٕتۍ مستفید، تِمو آسہِ بوٗزمُت اسلام کِس اتھ موضوعس تحت کہِ اسلامٕچ پہچان کیٛاہ چھِ، اسلام کمہِ قٕسمُک دیٖن چھُ اور اسلامس کیٛاہ خوٗبی چھِ۔ ٲخرس اندر یُس مختصر خطاب ییٚمہِ کانفرنس کہِ حوالہٕ ییٚتِکۍ انتظامیہ ہن مےٚ دیُت، بہٕ کرٕ شروع کہِ اسلام چھُ روٗد ہمیشہِ رب العالمینن یتھ دُنیاہس اندر ییٚلہِ یہِ قٲیِم گوٚو، یہِ گوٚو رٕتِس منہجس پٮ۪ٹھ، رٕتِس طریٖقس پٮ۪ٹھ۔ اور اسلامٕے چھُ سُہ دیٖن یُس شروع کوٚر رب العالمینن ییٚلہِ انبیاء علیہ الصلوۃ والسلام سوٗزِن۔ پرٛٮ۪تھ نبیَس ووٚنُن، تۄہہِ ییٚمِچ دعوت چھِ دِنۍ، سۄ چھِ اسلامٕچ۔ امِچ تکمیٖل کٔر کائناتٕکۍ آنگن حجۃ الوداعس اندر ییٚمہِ دیٖنٕچ از محمد رسول اللہ صلی اللہ علیہ وسلمن ییٚمہِ آیہِ کریٖمہٕ سۭتۍ، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ یہِ ٲس آیت مبارکہ، یتھ متعلق ییٚلہِ یہوٗدو بوٗز اور یہوٗد لٔگۍ وننہِ، کاش سانہِ کتابہِ منٛز آسہِ ہا یہِ آیہِ کریٖمہ، کاش سانہِ کتابہِ منٛز آسہِ ہا امہِ قٕسمٕچ آیت نٲزِل گٔمٕژ، أسۍ آسہو اتھ پٮ۪ٹھ یتھ دُنیاہس اندر عیٖد مناوان۔ یِہوٚے بوٗز خلیفۃ المسلمین حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہن۔ بُلٲوِتھ یہوٗدو، تۄہہِ چھُنہٕ معلوٗم، یہِ آیہِ کریٖمہ کٔر رب العالمینن نٲزِل۔ تُہۍ چھِو دپان أسۍ مناوہو اکھ عیٖد، مگر مُسلمانن آسہٕ امہِ دۄہ زٕ عیٖدٕ۔ اکھ عیٖد ٲس یہِ حجۃ الوداع، اتھ ٲسۍ پانہٕ رہنمٲیی کران، رہبری کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اور یہِ اوس 9 ذی الحجہ۔ بیٛاکھ عیٖد ٲس اَسہِ، یہِ اوس یوم الجمعہ، امہِ دۄہ اوس جمعہُک دۄہ۔ اور یِم چھِ دۄنوَے عیٖد، یِم عیٖدٕ کرِ رب العالمینن عنایت یتھ اُمتس، اور یہِ ٲس تِہنٛدِ خٲطرٕ خیر و برکت۔ یتھ ناو چھُ یتھ ضلعس اسلام آباد۔ رب العالمین کٔرِن اسلامس آباد۔ عموٗمی طور چھِ کٲنٛسہِ ہُنٛد رٕژر یِوان وننہٕ دۄیہِ چیٖزٕ موٗجوٗب۔ یا آسہِ یہِ شخص، یہِ چھُ بُرٕ، پتہٕ چھُ ونن وول ونان استہزاہن، ہے، أمِس چھِ بڑٕ رٕتۍ صفات۔ مگر بیٛاکھ چیٖز چھُ آسان کہِ أمِس، یہِ چھُ آسان رٕتۍ صفاتٕے وول، مگر أمۍ سُنٛد دُشمن، أمۍ سُنٛد غیر، یہِ چھُ أمِس سٕنٛز شناخت، أمۍ سُنٛد حُلیہِ بِگاڑنٕچ کوٗشِش کران۔ امہِ پتہٕ چھُ یِوان بیٛاکھ صاحب، سُہ چھُ اتھ حُلیس بِگاڑنٕچ کِس أمِس شخصس جواب دِتھ أمۍ سٕنٛدۍ صفات بیان کران۔ اسلامٕچ چھِ وٕنکیٚس یِہے صوٗرت۔ اسلامٕچ شکل صوٗرت آیہِ بِگاڑنہٕ۔ ورنہٕ اسلامس اندر چھنہٕ کٕہٕنۍ تہِ چیٖز سۄ یتھ أسۍ ونو یہِ چھُنہٕ رُت۔ یہِ چھُ دیٖنی رُت۔ کیازِ ییٚمیُک نبی آو، أمِس آو صفتٕے دِنہٕ، وما ارسلناک الا رحمۃ للعالمین۔ یہِ آو نہٕ وننہٕ یہِ چھُ مُسلمانن ہٕنٛدِ خٲطرٕ رحمت کینٛہہ۔ یہِ آو نہٕ وننہٕ یہِ نبی یُس یہِ دیٖن شریعت اتھ ہاو، یہِ چھُ صرف تِمنٕے یوت لوٗکن یِم اتھ دیٖنس تسلیٖم کرن۔ بلکہ آو وننہٕ، ییٚمِس نبی سٕنٛز رحمت، یہِ آسہِ عام، یہِ آسہِ پننٮ۪ن ہٕنٛدِ خٲطرٕ، یہِ آسہِ غٲرن ہٕنٛدِ خٲطرٕ۔ اور وٕنکیٚس یِم لُکھ اسلامُک حُلیہِ چھِ بِگاڑان، أسۍ کرو شروع۔ ییٚمہِ ساتہٕ یہِ دعوت شروع گٔے، ییٚلہِ اَمہِ دیٖنٕچ پرچار کٔر حضرت رسول کریم صلی اللہ علیہ وسلم، لُکھ گٔے مُخٲلِف اَتھ دیٖنَس، اور یِم ٲسۍ سمجھان یہِ دیٖن کیٛاہ چھُ، مگر اَمہِ دۄہ تہِ تُل حق ونن وول کائناتٕکۍ آنگن یِمو کفارو اندر، سُہ تہِ تُلُن پننیو رشتہٕ دارو منٛز ابو طالب، ییٚمۍ برملا اعلان کوٚر۔ دوٚپُن، وَلَقَدْ عَلِمْتُ بِأَنَّ دِينَ مُحَمَّدٍ، وَلَقَدْ عَلِمْتُ بِأَنَّ دِينَ مُحَمَّدٍ مِنْ خَيْرِ الْأَدْيَانِ الْبَرِيَّةِ دِينًا۔ دوٚپنکھ، ہے کٲفرو، مےٚ ہا وٕچھ سٲری دیٖن از تام، مگر یُس دیٖن تۄہہِ پیش چھُ کران محمد رسول اللہ، یُتھ دیٖنا لوٚبُم نہٕ کُنہِ جایہِ تہِ۔ اَمہِ دیٖنٕچ برکت، یہِ دیٖن رحمتٕچ، یُس دیٖن شفقت ہٮ۪تھ آو، یہِ دیٖن لوٚب نہٕ مےٚ بیٚیہِ کُنہِ جایہِ تہِ، یَتھ بہٕ وَنہٕ ہا، یہِ دیٖن چھُ اَتھ ہیوٗ دیٖن۔ یِہوٚے دیٖن کوٚر پیش۔ جعفر ابن ابی طالبن، گورنر یمن، گورنر شام کِس یا افریقہ کِس، اصحمہس، یس ناو چھُ نجاشی۔ اور یِم ٲسۍ سٲری تہِ گٔمٕتۍ اَتہِ مہاجر بٔنِتھ۔ کفارو ٲسۍ یِمو سوٗزمٕتۍ پتہٕ پتہٕ نفر۔ یِم حض چھِ غلام، یِم حض ژٔلۍ پننہِ نِش بے دیٖن گٔژھِتھ، یِم کٔڑِکھ پننہِ مُلکہٕ نِش واپس۔ دعوت دِوان یہِ بادشاہ نجاشی رضی اللہ تعالیٰ عنہ یِمن مُسلمانن، مُسلمانو، ؤلِو ہٲیِو پننِس دیٖنس مُتعلق۔ اور امہِ پتہٕ یہِ نجاشی یِمن سوال پرژھان، مُسلمان پنُن لیڈر کران مقرر، حضرت جعفر ابن ابی طالب رضی اللہ تعالیٰ عنہ۔ مُسلمان کھوژان، کیازِ امہِ وقتہٕ یہِ بادشاہت، یہِ تریو تۄہہِ مُسلمانو آز فکرِ، ییٚلہِ کُنہِ مُلکس پٮ۪ٹھ مسلط چھُ گژھان ظٲلِم بادشاہ، رب العالمین کٔرِن اَسہِ پرٛٮ۪تھ ظُلمہٕ نِش آزاد۔ تمہِ ساتہٕ چھُنہٕ گرن منٛز تہِ سکوٗن آسان، تمہِ ساتہٕ چھُنہٕ بازرن منٛز تہِ سکوٗن آسان، تمہِ ساتہٕ چھُنہٕ مسجدن منٛز تہِ سکوٗن آسان، تمہِ ساتہٕ چھُنہٕ معبدن منٛز تہِ سکوٗن آسان۔ کیازِ؟ ییٚلہِ بادشاہ آسہِ تیُتھ۔ اور یہِ بادشاہ سٕنٛز اکھ عام شہرت ٲس یِہے، بادشاہس نِش اوس نہٕ ہٮ۪کان تیٚلہِ گٔژھِتھ کانٛہہ، ییٚلہِ بادشاہ ناد دی ہا۔ بادشاہن ٲسۍ بُلیمٕتۍ، ؤلِو سا ہے، مکہ پٮ۪ٹھ ژلن والیو، اَسہِ دِیِو جواب۔ مُسلمان کھوژان، حضرت جعفر ابن ابی طالب بیان کران، کھوژان کیازِ چھِو؟ اَسہِ آو نا محمد رسول اللہ۔ رُت دیٖن ہے، حقُک دیٖن ہے، پزرُک دیٖن ہے۔ أسۍ کیازِ کھوژو بادشاہس برونٛہہ کنہِ وننس؟ ییٚلہِ حق آسہِ ونُن، حقس برونٛہہ کنہِ چھُ بٲطل دبان۔ امہِ پتہٕ لوگ حضرت جعفر ابن ابی طالبن واریاہ زیوٗٹھ تقریر کرُن۔ تقریر کران کران وٕچھِن نجاشی تہٕ أمۍ سٕنٛدۍ یِم وُزرا، یِمن ٲس سارنٕے یِم چشمہٕ تر گٔمٕژ، یِم ودان۔ کیازِ؟ قرآنِ مجیدٕکۍ آیات چھِ بینہت ٲسۍ پران حضرت جعفر ابن ابی طالب۔ امہِ پتہٕ آو نجاشی بادشاہ پرژھان، "وَن سا جعفر، یہِ تُہُنٛد دیٖن کیُتھ چھُ؟" فرمووُس، "اے بادشاہ، أسۍ ٲسۍ مردٕ خور، أسۍ ٲسۍ حرام کھٮ۪وان، مردٕ کھٮ۪وان۔ اَسہِ آو نبی، دوٚپُن، مردٕ کھیوٚن چھُنہٕ جٲیز کینٛہہ۔ أسۍ ٲسۍ پننٮ۪ن ہمشیرن سۭتۍ نکاح کران۔ اَسہِ آو نبی، دوٚپُن، یِم چھِ ہمشیر، یِمن سۭتۍ نکاح نادرست۔ أسۍ ٲسۍ لوٗٹھ مار کران۔ اَسہِ آو نبی، دوٚپُن، لوٗٹھ مار چھِ گۄناہ۔ أسۍ ٲسۍ زار گِنٛدان، أسۍ ٲسۍ شراب چٮ۪وان، أسۍ ٲسۍ بدکٲری کران۔ مگر سوٗز رب العالمینن نبیا، دوٚپُن، ہے لوٗکو، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔" اور امہِ پتہٕ دوٚپُس، "پر آیاتِ بینات بیٚیہِ۔" سورہ مریمٕکۍ آیاتِ بینات پران۔ اور سورہ نساءٕکۍ آیاتِ بینات پران۔ حضرت جعفر ابن ابی طالب رضی اللہ تعالیٰ عنہ، یِمن منٛز ذکر اوس حضرت مریم علیہ الصلوۃ والسلام تہٕ حضرت عیسیٰ علیہ الصلوۃ والسلام سُنٛد۔ اور یہِ لوٚگ وننہِ، تُہۍ کیٛاہ چھِو ونان عیسیٰ ہس مُتعلق؟ دوٚپنس، اے بادشاہ سلامت، عیسیٰ چھُنہٕ خۄدا کینٛہہ۔ عیسیٰ چھُ رب العالمینن بنوومُت روح، ترٛووُن مریمس اندر، یہِ چھُ خۄداے سُنٛد پیغمبر۔ نجاشی ونان، بس، بس، اے جعفر تقریر کرن والی، یہِ ژےٚ ووٚنُتھ، یہِ حضرت عیسیٰ علیہ الصلوۃ والسلام یتھ آو، یہِ محمد رسول اللہ صلی اللہ علیہ وسلم بیان کران، قد یخرج من مشکاة واحدة، مےٚ چھُ باسان، یہِ چھُ نیران اکی خزانہٕ اندر۔ اتھ گژھن غٲر تعریف کرٕنۍ۔ أسۍ ونو محاسن اسلام۔ مےٚ لیٖچھ کتاب موضوع پر مسح کی رخصت، موضوع پر مسح کی رخصت، سۭتۍ تھوٚمُت از محاسن شریعت، از محاسن اسلامی شریعت، موضوع پر رخصت، از محاسن اسلامی شریعت۔ دلالت چھِ کران۔ ییٚلہِ أسۍ محاسن ونو، یہِ ونو نہٕ أسۍ تِم صفات تہِ، یِم صفات غٲرن منٛز تہِ آسان۔ کٲنٛسہِ راحت واتناوُن، یہِ چھُنہٕ بوٚڑ کمال۔ ہسپتال بناوٕنۍ، یِم چھِنہٕ بٔڑۍ کمال۔ بٔڑۍ بٔڑۍ ٹرسٹ کھولٕنۍ، یہِ چھُنہٕ بوٚڑ کمال۔ یہِ چھِ مُسلمان تہِ کران، یہِ چھِ غٲر مُسلِم تہِ کران۔ أسۍ کھیٛاوہون مۄنٛڈٕ، أسۍ کھیٛاوہوکھ یتیٖم، أسۍ پالہوکھ یتیٖم، یہِ چھِ غٲر تہِ کران۔ یہِ کِتھ کٔنۍ ترِ فِکرِ؟ اسلامس چھِ فوقیت باقٕے دیٖنن پٮ۪ٹھ۔ آز تہِ اگر مناظرٕ کرن غٲر مُسلِم، آز تہِ گژھِ تِمن فِکرِ ترُن، اسلامٕے چھُ سُہ دیٖن یُس آفٲقی دیٖن ہیٚکہِ ٲسِتھ، یتھ اندر نہٕ کٕہٕنۍ تہِ غلطی نیرِ۔ امیُک ادنیٰ سے ادنیٰ مسلہٕ، یہِ چھُ دلالت کران کہِ اسلام چھُ سُہ دیٖن یتھ اندر پرٛٮ۪تھ کٲنٛسہِ شخصس گُنجٲیش چھِ صحیح تہٕ رٕژ زندگی گُزارنٕچ۔ بہٕ دِمہٕ ادنیٰ مثال۔ أسۍ چھِ سلام کران۔ کیٛاہ چھِ ونان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ بظٲہر سنت۔ مگر نبی کریم صلی اللہ علیہ وسلم فرموو أکِس حدیث مبارکس اندر، لا تدخلوا الجنة حتى تؤمنوا۔ تُہۍ گٔژھِو نہٕ جنتس اندر یوٚتام نہٕ تُہۍ ایمان أنِو۔ ولا تؤمنوا حتى تحابوا۔ تُہُنٛد ایمان چھُنہٕ مکمل یوٚتام نہٕ تُہۍ مُسلمانو محبت کٔرِو۔ اولا ادلکم علی شیء اذا فعلتموہ تحاببتم۔ مُسلمانو، ونان نا أسۍ یورے تۄہہِ، تُہۍ کس عمل کٔرِو تُہُنٛد محبت بڑایہِ رب العالمین، تُہنٛدِس محبتس کر ہُرٮ۪ر، تُہُنٛد ایمان گژھِ بڑِ، تُہۍ گٔژھِو دٲخل جنت۔ رب کٔرِن اَسہِ سارنٕے دٲخل جنت۔ ربا، صبح پٮ۪ٹھ آیہِ مُسلمان۔ یِہوٚے اکھ غرض۔ تُہۍ درٛایوٕ نہٕ گرِ مال یوٚت رٹنہِ کینٛہہ۔ ییٚتہِ یِن نہٕ رۄپیہِ بٲگراونہٕ کینٛہہ۔ ییٚتہِ یِن نہٕ تۄہہِ پوشہٕ مال چھکنہٕ کینٛہہ۔ ییٚتہِ یی نہٕ تۄہہِ وراثت دِنہٕ کینٛہہ۔ ییٚتہِ یی نہٕ زٔمیٖن دِنہٕ کینٛہہ۔ مگر مُسلمانو، ییٚتہِ یِیوٕ تۄہہِ اکھ چیٖز دِنہٕ۔ سۄ یِیوٕ دِنہٕ، تُہۍ کِتھ کٔنۍ گٔژھِو دٲخل جنت۔ تُہۍ کِتھ کٔنۍ بٔچِو عذابِ نار نِش؟ رب العالمین کٔرِن اَسہِ محفوٗظ عذابِ نار نِش۔ اَسہِ کٔرِن جنت الفردوس عطا۔ فرمووُکھ، اولا ادلکم علی شیء اذا فعلتموہ تحاببتم۔ کیٛاہ بہٕ وَنہو نا تۄہہِ یورے اکھ کتھا؟ اگر تُہۍ انجام مُسلمانو دِیِو، تُہُنٛد محبت بڑِ اور تُہنٛدِس ایٖمانس گژھِ ہُرٮ۪ر، تُہۍ گٔژھِو دٲخل جنت۔ زیادٕ بٔڑ کٲم چھَنہٕ انجام دِنۍ کینٛہہ۔ افشوا السلام بینکم۔ افشوا السلام بینکم۔ پانہٕ ؤنۍ ٲسۍتو سلام کران۔ یہِ کوتاہ لۄکُٹ سنت چھُ۔ مگر یہِ سنت واتنایہِ اِنسانس جنتس۔ مےٚ چھُ محاسن اسلامس پٮ۪ٹھ تۄہہِ درس دیُن۔ فرٲیض، اتھ چھُنہٕ شک کانٛہہ، یِم چھِنہٕ مُسلمانس ترٛاونی۔ ارکان، یِم چھِ ضروٗری دِنۍ انجام، توٚتام ہیٚکہِ نہٕ سُہ مُسلمان روٗزِتھ۔ مگر کُنہِ ساتہٕ ہیٚکہِ فرٲیض انجام دِنہٕ وول تہِ، اگر نہٕ رب العالمین قبوٗل کَرٮ۪س، یہِ چھُ جہنم۔ کُنہِ ساتہٕ آسہِ بٔڑ عمل کرن وول، رب العالمین کرٮ۪س نہٕ قبوٗل، یہِ تہِ چھُ جہنمی۔ مگر کانٛہہ سنت، یُس سنت آسہِ وارٕے کُنہِ ساتہٕ انجام دِنہٕ، یِہوٚے چھِ جمعیت اہل حدیث جموں و کشمیٖرٕچ دعوت، مُسلمانو محبت تھٲیِو حضرت رسول کٔرِتھ، یہِ واتنایہِ وۄنۍ جنت۔ رۄبا، اَسہِ تہِ تھاو سانٮ۪ن دِلن منٛز ترٛاو محبت۔ کۭتیاہ چھِ تِم، یِم آسن وٕنکٮ۪س تہِ دپان، کر گژھِ دیٖدار حضرت رسول کٔرِتھ۔ اور یہِ دیٖدار ہایہِ اَسہِ رب العالمین قیامتُک دۄہ انشاءاللہ۔ مگر کۭتیاہ چھِ تِم مُسلمان، یِم آز تہِ چھِ خوابس منٛز دیٖدار کران۔ کیٛازِ فرموو رحمت للعالمین، من رآنی فی المنام فقد رأى الحق۔ ہے مُسلمانو، یُس ہا تۄہہِ منٛز وٕچھِ نبیَس خوابس منٛز، تۄہہِ ہا وٕچھِو تُہۍ ضروٗر نبی خوابس منٛز۔ کیٛازِ نبی چھُنہٕ یِوان، شیطان چھُنہٕ ہٮ۪کان نبی سٕنٛز شکل لٲگِتھ۔ رۄبا، اَسہِ تہِ ہاو تہٕ تِہُنٛد دیٖدار، سانٮ۪ن چشمن تہِ کر ژٕ دیٖدار۔ أسۍ کیٛازِ چھِ وَنان صحابن ہُنٛد محبت کٔرِو؟ اسلامٕچ اصل پوزیشن، اسلامٕچ اصل بہار ہوو تِموٕے۔ کیٛازِ تِہنٛدیو چشمو کوٚر دیٖدار، أسۍ چھِ وَنان خوابہٕ منٛز وٕچھِو۔ تِہنٛدیو چشمو کوٚر دیٖدار روے نازنین حضرت رسول کریم صلی اللہ علیہ وسلم۔ اَسہِ چھُ طمع، أسۍ چھِ یژھان رب العالمین کٔرِن اَسہِ تہِ عطا۔ اور نبی کریم صٲبو فرموو، مسلمانو، اگر اتھ سنتس پٮ۪ٹھ تُہۍ عمل کٔرِو، تُہۍ گٔژھِو دٲخلِ جنت۔ ؤلِو وٕچھو یہِ محاسن اسلامس اندر کیٛاہ چھِ اتھ پُزیشن۔ دپان امریکہس منٛز اوس اکھ کمانڈر، یِہوٚے اوس سعودی عربس منٛز کٲم کران۔ وٕنکیٚس چھُ سُہ بوٚڑ بارٕ خطیب، یُس یورپس اندر تہِ چھُ درس دِوان، امریکہس اندر تہِ۔ دپان اتہِ ییٚمہِ ساتہٕ یہِ ڈیوٹی لوٚگ، ییٚمہِ ساتہٕ یہِ کویتُک مسلہٕ گوٚو تتہِ کھڑا، اور اتھ فوجس منٛز اوس یہِ کمانڈر تہِ۔ دوٚپُن، مےٚ ہسا گٔے زٕ چیٖز أمِس ییٚمہِ ساتہٕ اسلام اوٚن۔ أمِس پوٚر پرٛژھن والیو، ژےٚ کیٛازِ اوٚنُتھ اسلام؟ ژےٚ کیٛازِ گوٚو، کٔمۍ چیٖزن کوٚرنکھ مُتٲثر؟ دوٚپنکھ، بہٕ کوٚرُس دۄیو چیٖزو اسلام کو مُتٲثر۔ بہٕ کوٚرُس صرف دۄیو چیٖزو اسلام کو مُتٲثر۔ دوٚپُس، کٔمۍ کٔمۍ چیٖز؟ دوٚپنکھ، اکھ یِہِنٛزِ نٮ۪مازِ۔ مسلمانن ہٕنٛزِ نٮ۪مازِ کوٚرُس بہٕ مُتٲثر۔ مےٚ ییٚلہِ وُچھ، یِم اَسہِ چوکیدر چھِ آسان، تِمن چھِنہٕ أسۍ دِوان اندر اژنہٕ، ییٚلہِ کمانڈر اژن۔ مگر لگہٕ ہا اتھ اسلامس بلاے۔ ییٚلہِ اذان چھِ گژھان، أمِس کمانڈرس تہٕ أمِس عام فوجس چھِنہٕ روزان پانہٕ ؤنۍ فرقا، بلکہِ چھُس آسان یِہوٚے چوکیدر برٛونٛہمِس صفس، یہِ کمانڈر لگان أمِس پتہٕ کنہِ۔ کُنہِ ساتہٕ آسان یہِ قاری قرآن، یہِ کھسان امامتس، ییٚمِس صاحبس برونٛہہ کنہِ چھُ ہوٚتہِ آسان یہِ سلوٹ دِنہٕ خٲطرٕ تیار۔ امہِ پتہٕ چھُنہٕ حرکت تہِ پننِس کلس کران۔ ییٚتہِ چھُس نہٕ چارٕ لگان، اسلام چھُس ونان، ول سا اے کمانڈرا، أمۍ سٕے پننِس فوجس سٕنٛدٮ۪ن کھۄرن ترٛٲو ترٛاو پنُن کلہٕ۔ ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ دوٚپُن، دوٚیِم چیٖز، ییٚمۍ بہٕ مُتاثر کوٚرُس، سُہ ہسا گٔے یِہٕنٛز صلات۔ دوٚپُن، ییٚلہِ أسۍ چھِ یِوان، گۄڈٕ چھُ اَسہِ بیٛاکھ اکھ پرٛکھ۔ أسۍ چھِ وَنان سلام أمِس، ییٚمہِ ساتہٕ یہِ مَرِ، تَمہِ ساتہٕ چھِ وَنان أمۍ سٕنٛدِس روحَس گٔژھِنۍ آرام، أمۍ سٕنٛدِس روحَس وٲتِنۍ سلام۔ مگر کیٛاہ رُت اِسلامُک دیٖن۔ وُنہِ چھِ آسان بَچہِ تھَنہٕ پٮ۪نَے، ییٚلہِ یہِ بالغ گژھان، أمِس ووٚن نبیَن، وَلہٕ کر سلام۔ دوٚپُن، لۄکُٹ کَرِ بٔڑِس سلام۔ پکوُن کرِ بِہِتِس سلام، بِہِتھ وول کرِ شیٚنٛگمٕتِس سلام۔ چارٕ چھُنہٕ کینٛہہ، اگر اورٕ نبی تہِ آسہِ یِوان، یورٕ چھُس اُمتی بِہِتھ، نبیَس سۭتۍ چھِ سلام۔ یہِ چھِ دلالت کران کہِ رب العالمینن دیُت ادنا سے ادنا یتھ سنتس، دوٚپُن نہ، یتھ منٛز گژھن سٲری برابر گژھٕنۍ۔ یتھ منٛز چھُ تمیٖز مِٹان۔ اوے چھُ اتھ اندر آمُت افشوا السلام۔ یِہوٚے سلام ییٚلہِ ژٕ مُسلمان کرکھ، یِہوٚے چھے محاسن اسلام۔ ژٕ چھُکھ ونان کٲنٛسہِ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتہٕ چھُ چون دِل ونان، مےٚ وُنہِ دُعا کوٚرمُت، وۄنۍ کرس نہٕ بہٕ بد دُعا۔ کالُک دُشمن مُسلمان، ییٚمِس سۭتۍ لڑٲے آسٮ۪تھ کٔرمٕژ، صُبحس چھِ ونان یہِ سلام، ہے نہ خبردار، السلام علیکم ورحمۃ اللہ وبرکاتہ، یہِ چھِ چانہِ دِلہٕ منٛز کدوٗرت کران۔ اگر سلام ترٛٲوٕتھ، کدوٗرت نیری نہٕ کِہیٖنۍ۔ اگر پننِس بٲیِس سلام کٔرِتھ نہٕ، فرمووُے حضرت رسول کریم صلی، ترٛٮ۪ن دۄہن یُس سلام ترٛایہِ بٲیِس سۭتۍ، کتھ ترٛایہِ، پتہٕ دۄیو بایو منٛز اگر اکوے مرِ، دۄنوَے چھِ جہنمی۔ دۄنوَے جہنمی۔ کیازِ یِمو ترٛٲو کتھ، یِمو ترٛٲو پانہٕ ؤنۍ یہِ دُعا۔ اسلامٕچ برتری۔ اور نبی کریم فرمو اوے، بعثت لأتمم مکارم الاخلاق۔ بہٕ آس سوزنہٕ تاکہ یِم کمی روزن نبیَن اندر، کُنہِ تہِ حالس اندر، کُنہِ تہِ چیٖزس اندر۔ یہِ اسلام برونٛہہ پکناونہٕ خٲطرٕ تتھ کرِ سون نبی حضرت محمد رسول پوٗرٕ۔ آز تہِ اگر أسۍ وٕچھو، ییٚمہِ دیٖنٕچ برکت، ییٚمہِ دیٖنٕچ محاسن، دُشمنن سۭتۍ، دوستن سۭتۍ ہیوٗے سلوک۔ بخاری شریف حدیث مبارک، بخاری شریف حدیث مبارک۔ فرماوان حضرت رسول کریم دعا کہ لا یؤمن، ترٛیٚیہِ لٹہِ، لا یؤمن، لا یؤمن۔ ہے میانیو اُمتیو، میانیو صحابو، تۄہہِ منٛز چھُنہٕ کٲنٛسہِ ایمان مکمل، تۄہہِ منٛز چھُنہٕ ایمان مکمل، تۄہہِ منٛز چھُنہٕ ایمان مکمل۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، کُس حض چھُ سُہ ییٚمِس نہٕ ایمان چھُ مکمل؟ فرمووُس، من لم یأمن جارہ بوائقہ، ییٚمۍ سُنٛد نہٕ ہمساے أمۍ سٕنٛدیو اَمہِ سختیو نِش محفوٗظ روٗد، تکلیفو نِش محفوٗظ روٗد کِہیٖنۍ۔ نہ ووٚن اَتھ اندر مُسلمان، نہ ووٚن اَتھ اندر کانٛہہ ذات، بلکہِ اَتھ اندر چھُ مطلق انسان۔ اور یُس مےٚ حدیث مبارک شداد ابن اوس رضی اللہ تعالیٰ سٕنٛدِ روایت بیان کوٚر، نبی کریم صلی اللہ علیہ وسلم فرموو، کتب اللہ احسان علی کل شیء۔ مسلمانو، رب العالمینن لیوٗکھوٕ تۄہہِ، دوٚپنو، پرٛٮ۪تھ چیٖزس منٛز ٲسۍزیو احسان کران۔ ؤلِو وٕچھِو سون دیٖن۔ اَسہِ چھِ وَنان غٲر، یِم ہسا چھِ متشدد، یِم چھِ غٲر مُسلمن قتل کران، یِم چھِ پانس بغٲر سارنٕے وَنان یِم گٔے نہٕ کِہیٖنۍ۔ ؤلِو وٕچھِو سٲنِس رحمت للعالمین نبی سٕنٛدۍ اخلاق مبارکہ۔ ساروی کھۄتہٕ بوٚڑ دُشمن مدینہ منورس اندر عبداللہ ابن ابی ابن سلول، منافقن ہُنٛد سردار۔ پرٛٮ۪تھ وقتہٕ ایذا دِوان رسول کریم صلی اللہ علیہ وسلم۔ نیٚچوٗ تہِ مُخالف پننِس مٲلِس۔ ہے مالا، ژٕ ہا چھُکھ دُشمن نبی۔ اگر اجازت دِیی نبی رسول، بہٕ تہِ کرتھ قتل۔ مسلمان تہِ گژھان امہِ خٲطرٕ تیار۔ اسہِ گوٚژھ اجازت یُن قتلُک۔ حضرت رسول کریم ہٕنٛدِ طرفہٕ آو پرٛژھنہٕ رحمت للعالمین نبیَس، یہِ حض منافقن ہُنٛد سردار، ہمیشہ آسان اسلامس ٹُکرٕ کران۔ کیٛاہ سا چھِو تُہۍ یژھان؟ تُہۍ کیٛاہ چھِو یژھان؟ یہِ حض کرو قتل یا رسول اللہ۔ فرمووُکھ، تُہۍ کٔرِہُن قتل، مگر غٲر ونان نبی چھُ پننٮ۪ن تہِ قتل کران۔ رحمت للعالمین۔ دوٚپنکھ، قتل شوٗبہِ نہٕ کرُن۔ قتل شوٗبہِ نہٕ کرُن۔ ولہٕ خبر رب العالمین ما دِیَس ہدایت، مگر دیُتُس نہٕ کائناتُک آنگن ہدایت۔ گوٚو ییٚمہِ دُنیا منافق بٔنِتھ۔ نیٚچوٗ آو دوران دوران، مٲلۍ وصیت کٔرمٕژ، گوٚبرا، مےٚ دِنۍ لُکھ تانہِ، مےٚ وَنہِ لُکھ بُرٕ بَلہٕ۔ میٲنۍ یِم بُرٕ بَلہٕ ژھٕنناو دوٗر کٔرِتھ۔ مالیا کیٛاہ چھُ بابا، کیٛاہ حُکُم؟ دوٚپنَس، نیر نبیَس نِش دور۔ دوٚپُس، میون مول چھُ وصیت کران، دَپان، ییٚلہِ بہٕ مَرٕ، میون جنازٕ گژھِ پَرُن رحمتن للعالمین نبی۔ کُس؟ یُس دُشمن اوس، یس دُشمنی منٛز ساروی کھۄتہٕ اعلیٰ اوس، یُس دُشمنی ہٕنٛدِس انتہاہس پٮ۪ٹھ اوس۔ یِہوٚے ونان، مےٚ گژھن تانہٕ، مےٚ گژھن ملامت دوٗر گژھٕنۍ، ییٚلہِ مےٚ جنازٕ پرِ پانہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کیٛاہ سا چھُ مالک؟ بیٚیہِ گوٚژھُم کفن آسُن تِہُنٛد رداے مبارک۔ بیٚیہِ گوٚژھُم کفن آسُن تِہُنٛد رداے مبارک۔ أکِس رٮ۪وایتس منٛز، بیٚیہِ گوٚژھ مےٚ تِہُنٛد لعابِ مبارک تہِ آسُن تریشہِ بدل۔ مگر دۄن ہٕنٛز رٮ۪وایت، ردا تہٕ جنازٕ، درٛاے حضرت رسول کریم۔ دیُتُکھ رداے مبارک تہِ، گٔژھِو سا یہِ دِیِو عبداللہ ابن ابی ابن سلولس، یہِ یی کفن کرنہٕ۔ یی کفن تِمن لاگنہٕ۔ وۄنۍ روٗد جنازٕ۔ ادٕ وۄنۍ کیٛاہ گوٚو؟ ہے، خبر دُنیاہس منٛز اوس۔ وۄنۍ اوس دُشمنی کران، درٛاو ییٚمہِ دُنیا۔ مُسلمانا، ژےٚ ہا گژھی یِہوٚے وتیٖرٕ آسُن۔ ژٕ چھُکھ نہٕ پننٮ۪ن باین ہٕنٛدۍ لحاظ کران۔ ژٕ چھُکھ پننٮ۪ن باین ہٕنٛز عصمت بڑاوان۔ ژٕ چھُکھ پننٮ۪ن باین ہٕنٛدِ عزتُک چھُکھ نہٕ خیال تھاوان۔ ژٕ کیٛاہ غٲرن پرکھ باز؟ ژٕ کیٛاہ غٲرن ہاوکھ کینٛہہ چیٖز؟ ژےٚ وَنیٛاوٕے محسنِ اسلام، مُسلمان، ییٚلہِ چٲنۍ ہیت درست آسہِ ہا، غٲر لگہِ ہی بلاے۔ مگر ژٕ کیٛاہ چھُکھ نام نہاد مُسلمان؟ وضع میں تم ہو نصرانی، تمدن میں یہود، یہ مسلمان جنہیں دیکھ کے شرمائے یہود۔ تم سید بھی ہو، مرزا بھی ہو، افغانی بھی ہو، تم سبھی کچھ ہو، بتا تم کیا؟ مسلمان۔ کعبہٕ تہِ چون اکوے، قرآن تہِ چون اکوے، نماز تہِ چٲنۍ اکٲے، دیٖن تہِ چون اکوے، مگر ژٕ نہٕ پانہٕ ؤنۍ یِکوَٹَے کینٛہہ، ژےٚ گٔمٕژ پانہٕ ؤنۍ چھلہٕ چھانٛگٕر۔ یِہوٚے وجہ چھُ غٲر چھُے وٕنکیٚس ژےٚ پٮ۪ٹھ حٲوی۔ آز چھُکھ ژٕ مظلوٗم بنیومُت۔ ژٕ چھُکھ گرس منٛز تہِ مظلوٗم، بازرس منٛز تہِ مظلوٗم، مسجد منٛز تہِ مظلوٗم۔ وجہ کیٛاہ چھُ؟ ژےٚ ترٛووُتھ یہِ رُت دیٖن۔ ژٕ چھُکھ اَتھ وٕچھان لۄکچہِ نظرِ، ژٕ چھُکھ اَتھ وٕچھان حقیٖر نظرِ۔ ژےٚ چھے نہٕ وٕنکیٚس تہِ تِم صفات، تِم کیٛاہ چھِ وَنان، آداب، یِم اِسلامن وَنان، ژٕ گوٚژھُکھ صحیح مُسلمان آسُن۔ یہِ چھا کم چیٖز؟ نبی رحمت صلی اللہ فرمایو، المسلم من سلم المسلمون من لسانه ويده۔ مُسلمان گٔیاو سُہ، ییٚمہِ سٕنٛدِ اَتھٕ تہٕ ییٚمہِ سٕنٛدِ، کیٛاہ چھِ وَنان، زبٲنۍ بیٛاکھ مُسلمان محفوٗظ روزِ ہا۔ مگر اَمہِ کھۄتہٕ تھوٚوُن اعلیٰ، دوٚپُن، والمؤمن من أمنه الناس على دمائهم وأموالهم۔ مگر مومن گوٚو سُہ، یتھ سڑکہِ سُہ پکہِ، ییٚمہِ کوچہِ پکہِ، ییٚمہِ وادی منٛز پکہِ، ییٚمہِ شہرٕ منٛز پکہِ، غٲر مسلم تہِ آسن ونان، بلاے لگہٕ ہا أمِس، کیازِ أمۍ سٕنٛدِ سۭتۍ چھُس محفوٗظ۔ اسلام سۭتۍ چھِ محفوٗظ گژھان زندگی۔ اسلام چھُ پروٹیکشن دِوان غیر مسلمن۔ مےٚ چھِ کِتاب لیٖچھمٕژ، زندگی کے آخری مراحل۔ اتھ چھُ مےٚ لیوٗکھمُت اکھ لفظ تعزیت کِس بارس منٛز، تعزیت کرنا مستحب ہے اگر وہ ذمی بھی ہو، کافر۔ ذمی گوٚو سُہ مُسلمان، ییٚمۍ نہٕ اسلام آسہِ اوٚنمُت، مگر اسلامٕچ حکوٗمت آسن تسلیٖم کٔرمٕژ، أمِس چھِ وَنان ذمی۔ ییٚمۍ آسہِ ووٚنمُت، بہٕ دِمہٕ اَتھ ٹیکس، مگر بہٕ روزٕ اسلٲمی حکوٗمتس اندر، أمِس چھِ ذمی وَنان، أمِس چھُ کُفرُک اجازت۔ یہِ ہیٚکہِ پننِس معبدس منٛز بندگی کٔرِتھ، یہِ ہیٚکہِ پنُن یہِ دیٖن اختیار کٔرِتھ، البتہ پرچار ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ اَسہِ چھِ ؤلۍ ؤلۍ شرارت کھسان۔ مےٚ چھُ لیوٗکھمُت، مستحب ہے، یہِ چھُس نہٕ بہٕ پانہٕ وَنان۔ علماء کرام، اَمِچ چھِ تِم کران سید سابق رحمۃ اللہ علیہ پننہِ کِتاب فقہ سنہس منٛز بیان کہِ مستحب چھُ تعزیت کرُن اگر یہِ آسہِ ذمی تہِ، یعنی سُہ کٲفِر یُس مُسلمانن سۭتۍ آسہِ تِہنٛدِس حکوٗمتس منٛز روزان۔ پروٹیکشن دِژ رحمت للعالمین نبی یِمن۔ یِہنٛدۍ معبد کٔرِن محفوٗظ، یِہنٛدِ گِرجہِ کٔرِ محفوٗظ، یِہنٛدِ عبادت گاہ کٔرِ محفوٗظ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور مُسلمان آسہِ نہٕ زٕہٕنۍ تہِ چھِ یِمن بڑاوان۔ اَسہِ چھِ وَنان، یِم حظ چھِ قتل غارتٕکۍ شِکار، یِم حظ چھِنہٕ کٲنٛسہِ یَژھان معموٗلی چیٖزن پٮ۪ٹھ قتل کران۔ سُہ ہیٚکہِ نہٕ مُسلمان ٲسِتھ کینٛہہ۔ اسلامٕچ چھَنہٕ دوٗر کتھٕے، تٔمِس کیٛاہ چھُ اسلام قبوٗل؟ کیٛازِ ییٚلہِ واضح حُکم آسہِ رب العالمین سُنٛد، من قتل نفسا بغیر نفس او فساد فکأنما قتل الناس جمیعا۔ یُس اکھ شخص قتل کرِ، اکھ شخص قتل کرِ، اور نہ آسہِ أمِس خطا، أمۍ آسہِ نہٕ قتل کوٚرمُت کینٛہہ، نہ آسہِ یہِ حکوٗمت مُسلمان اسلٲمی حکوٗمتس منٛز کانٛہہ فساد تُلان۔ فرمووُکھ، اگر یہِ قتل کرِ، یہِ شخص قتل کوٚرہون، فکأنما قتل الناس جمیعا، قتل کرن وٲلۍ زن کوٚر سورُے کائنات قتل۔ ومن احیاها، اگر یہِ زندے تھوٚو أمِس آسہِ خطا، فکأنما احیا الناس جمیعا، زن تہِ کوٚرُن سورُے قتل۔ أسۍ چھِ ییٚتہِ لۄکُٹ گۄناہ آسہِ نہ کینٛہہ، اسلامٕچ ساروی کھۄتہٕ بٔڑ چھِ احسانٕچ چھِ یِہوٚے دٔلیٖل کہِ گۄناہ گارس تہِ نہٕ دیُن احساس، سُہ چھُ گۄناہ گار۔ آے دۄہ اَکہِ در خدمت حضرت رسول کریم ماعز بن مالک رضی اللہ تعالیٰ عنہ۔ یہِ اوس پنٕنۍ مٲلکن سوٗزمُت، یہِ اوس تیٖر رچھن وول، أمۍ اوس گۄناہ سرزد گوٚمُت۔ اور امہِ پتہٕ آو، سوٗز پنٕنۍ مٲلکن، دوٚپنس، گژھ پاکی کرناو رسول کریم نِش۔ آو رحمت للعالمین نبیس نِش۔ اے خدا سٕنٛدۍ ٹاٹھۍ نبی، اے خدا سٕنٛدۍ ٹاٹھۍ نبی، مےٚ حظ گوٚو گۄناہ سرزد۔ اکھ گوٚو، بیٛاکھ چھُ الزام لگاوان، بیٛاکھ چھُ ونان، بیٛاکھ چھُ اکھ شہادت انان، نہ، یہِ چھُ پنُن پان پانے اعتراف کران، مےٚ حظ گوٚو گۄناہ سرزد یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی بوزان، رحمت للعالمین نبی، ماعز بن مالک برونٛہہ کنہِ ونان، روے مبارک پھِران بیٚیِس طرفس، رحمت للعالمین نبی بوزٲنی نہٕ زانٛہہ۔ مسلمان، وٕچھ کیٛاہ چھِ آسان۔ ماعز بن مالک بیان کران، مےٚ توٚر فِکرِ، شاید بوٗز رحمت للعالمین نبیَن میٲنۍ کتھ۔ اپٲری گوٚو ماعز بن مالک، اے ٹاٹھۍ نبی، مےٚ کر حض پاک گۄناہو نِش، مےٚ حض چھُ عطر گوٚمُت۔ بیٚیہِ طرفہٕ پھِران رویہِ نازنیٖن حضرت رسول۔ بیٚیہِ گژھان شک ماعز بن مالکس، دپان، شاید چھُنہٕ بوزان رحمت للعالمین نبی کینٛہہ۔ اپٲرۍ یِوان بیٚیہِ، مےٚ حض چھُ عطر گوٚمُت یا رسول اللہ۔ بیٚیہِ باسان ماعز بن مالکس، شاید چھُنہٕ نبی رحمت میٲنِس اتھ قولس، میٲنِس اتھ کلامس ترجیح دِوان۔ بیٚیہِ طرفہٕ پھِران رویہِ نازنیٖن، ژورِ لٹہِ کوٚرُن تسلیٖم۔ اوے چھِ ژور شہادت کتھ اندر؟ اکھ بُرٕ کامہِ اندر۔ آخر آیہِ رسول کریم بیان۔ فرموس، ماعز، ژےٚ چھی دٮ۪ماغ ٹھیٖکھٕے؟ دٮ۪ماغ چھی ٹھیٖکھٕے؟ نبیَس کیٛاہ أنٛدرۍ کِنۍ اُمید؟ ماعز بن مالک دَپہِ، مےٚ نہ حض چھُ دٮ۪ماغ رُت کینٛہہ، بہٕ ژَلہٕ۔ نبی ترٛایَس یَلَے۔ گۄناہ گارَس تہِ ترٛایہِ یَلَے۔ ژےٚ چھی دٮ۪ماغ ٹھیٖک؟ اہن حض یا رسول اللہ، بہٕ حض چھُس رُت دٮ۪ماغ۔ مےٚ حض چھُ دٮ۪ماغ ٹھیٖک۔ فرموس، ژےٚ چھے پتہ ژٕ کیٛاہ چھُکھ وَنان؟ دوٚپُن، مےٚ حض چھِ پتہ کیٛاہ چھُکھ وَنان۔ دوٚپُس، تیٚلہِ کیٛاہ گوٚو زِنا؟ وٕچھِو کیٛاہ چھِ رحمت للعالمین نبی ہیٚچھناوان۔ کیٛاہ گوٚو زِنا؟ دوٚپُن، بہٕ حض وَنہٕ یا رسول اللہ، یِتھ پٲٹھۍ قلم چھُ گژھان دوا کہِ اندر۔ یِتھ پٲٹھۍ قلم چھُ گژھان دوا کہِ اندر، أتھۍ حض چھِ زِنا وَنان۔ فرمووُس، تیٚلہِ لگی سزا۔ یہِ کر؟ آخری حدس اندر۔ زنان مۄہنیو آو یِوان در خدمت رسول کریم صلی اللہ علیہ وسلم۔ یا رسول اللہ، مےٚ حض گوٚو خطا، مےٚ کٔرِو حض پاک یا رسول اللہ۔ فرمووُس، ژےٚ ما چھی کینٛہہ رب العالمینن سوٗزمُت؟ اہن حض، شِکمس منٛز چھُم بچہِ، ییٚکے چھُم بچہِ۔ تہٕ نبی دِیی ژےٚ سزا، چٲنِس بچس کیٛاہ؟ سُہ ما چھُ سزاہس لایق؟ ادٕ حض مہلت درٛاے یہِ مہلت منٛگنہِ، آیہِ بیٚیہِ بچہِ دیُتُن، بچہِ ہٮ۪تھ آے، یا رسول اللہ، مےٚ حض زاو بچہِ۔ فرمووُس، یہِ چھُ وُنہِ کھٮ۪نَے، یہِ نہٕ چھُ کھٮ۪وٲنی۔ أمِس کُس پالہِ، أمِس کُس دِیہِ دۄد؟ رحمت للعالمین نبی، وٕچھ کُس احسان کران پننِس اُمتس۔ اور امہِ پتہٕ یہِ خداے سٕنٛز نیک ولی دپان، ادٕ حض وۄنۍ چاوَن دۄد، اتھ کوتاہ زمانہٕ آسہِ گوٚمُت؟ 2 ؤرین چھُ بچس دۄد چاوُن، 2 ؤرین۔ آے أمِس چھُ ژۄچہِ کھنٛڈ ٲسَس اندر، ژۄچہِ کھنٛڈ چھِ اتھس کٮ۪تھ۔ آے بیٚیہِ در خدمت رسول کریم، مےٚ کٔرِو حض پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ رحمت للعالمین فرمٲے یِمن صحابہ کرام، چھا تۄہہِ منٛز کانٛہہ یُس أمِس بچس رچھِ؟ یُس أمِس بچس رچھِ؟ ووٚتھ صاحبہ اکھ، دوٚپُن، بہٕ حض رچھِ یا رسول۔ فرمووُس، کٔرِو تیٚلہِ أمِس سنہِ ژیٖرۍ۔ لوٗکھ لٔگۍ جمعہ گویا کرنہِ، لوٗکھ لٔگۍ جمعہ گویا کرنہِ، أمِس کیٛاہ گوٚو؟ ہے، أمِس کیٛاہ گوٚو أمِس زنانہِ مٲنِس؟ مگر أمِسٕے ٲس پتہ بہٕ کیٛازِ چھَس یہِ وَنان۔ أمِس کیٛاہ گوٚو؟ أمۍ أنۍ یہِ آیہِ شکایت ہٮ۪تھ۔ أمِس ہے بخشا رب العالمین، أمِس ہے معاف کریو رسول کریم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ کٔرِکھ جمعہ گویا شاید یہِ بدکار زنان ٲس نہٕ رٕژ کینٛہہ، یِہوٚے بوٗز رحمت للعالمین نبی۔ فرمووُکھ، ہے مسلمانو، لُکن ہٕنٛز غٲبت کرن والیو، جمعہ گویا کرن والیو، ولہٕ بوٗزِو، لقد تابت توبة، امہِ میانہِ اُمتی ہٕنٛز، امہِ خاتوٗنہِ، أمۍ کوٚر سُہ توبہٕ رب العالمینس نِش۔ لو قسمت علی اہل المدینۃ، اگر مدینہ کِس بازرس یا بٲگراونہٕ، لکفتھا، از کرِ ہا تِمن از نارِ جہنم آزاد۔ رۄبا، اَسہِ تہِ کر نارِ جہنم نِش آزاد۔ تیٖتۍ آیات بینات چھِ یتھ بارس اندر، یہِ زن غٲر مسلم آسہِ ونان، شاید اسلام چھُ سُہ دیٖن، یِم چھِ یژھان دُنیاہس منٛز کٕہٕنۍ چیٖز باقٕے تھاوُن۔ نا مسلمانو، نا غٲر مسلمو، یِیِو دیٖنُک مطالعہ کٔرِو، تُہۍ وٕچھِو اَمیُک احسان۔ أسۍ چھِنہٕ اَمہِ موٗجوٗب ونان کہِ أسۍ ونو نہ حض تھکو اسلام، اَسہِ چھُ اسلام اوٚنمُت۔ نہ، أسۍ چھِ ونان یہِ دیٖن سوٗز رب العالمیٖنن، یہِ چھُ دیٖنس اندر چھُ ہدایت، یِہوٚے رُت پیغام ہٮ۪تھ چھُ آمُت حضرت رسول کریم صلی اللہ علیہ وسلم۔ مسلمانو، اَکوے دیٖن رٔٹِو بیٚیہِ۔ اَکوے دیٖن کٔرِو اختیار سُے، یُس اختیار دیٖن کوٚر، یُس دیٖن ہٮ۪تھ آو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ دیٖنس پیروی کٔر صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یِہوٚے دیٖن چھُ کران جمعیت اہل حدیث جموں و کشمیر وٕنکیٚس تۄہہِ پیش۔ دپان چھُ، ہے، أسۍ چھِ تمہِ دیٖنٕچ پرچار کران۔ أسۍ چھِنہٕ کٲنٛسہِ فرقس خلاف، أسۍ چھِنہٕ کٲنٛسہِ جماعت خلاف، أسۍ چھِنہٕ کٲنٛسہِ امامس خلاف، أسۍ چھِنہٕ کٲنٛسہِ شخصس خلاف۔ أسۍ چھِ آمٕتۍ لوٗکن دعوت دِنہِ، بایو، صراط مستقیم کٔژ چھِ؟ سۄ چھو اکھ۔ نبی کٔژ چھُ؟ سُہ چھُ اکھ۔ اور خاتم الرسل بننہٕ پتہٕ یۄس صحیح امت چھِ، سۄ چھِ اکھ۔ اسہِ کیازِ گژھن جدا جدا جوڑ یِم فرقہٕ؟ أسۍ کیازِ گژھو جدا جدا تقسیٖم؟ واعتصموا بحبل اللہ جمیعا۔ اسلام چھُ تۄہہِ ونان، یِکوٹے گٔژھِو، یِیِو أکسٕے رَزِ لمو۔ اسہِ روزِ انشاءاللہ کہن گاو تیٚلہِ کِہیٖنۍ۔ ییٚلہِ مُسلمانس پنٕنۍ پنٕنۍ بوٗلۍ گٔے، اور جمعیت اہل حدیث جموں و کشمیر چھُ اوے صاف شفاف دعوت تۄہہِ پیش کران۔ دپان چھُ، ؤلِو، امام سٲنۍ تاج، علماء کرام تاج، باقٕے لُکھ تاج، مگر اسہِ چھُ اصل یتھ پٮ۪ٹھ نہٕ اختلاف۔ تِم چھِ زٕے، اکھ چھُ رب العالمین تٔمۍ سٕنٛز کتاب، بیٚیہِ چھُ حضرت محمد رسول تسٕنٛدۍ فرمودات۔ باقٕے ژٕ تہٕ بہٕ، سٲنۍ امام، سٲنۍ زِٹھۍ، یِمن ہیٚکہِ اختلاف پانہٕ ؤنۍ ٲسِتھ۔ أسۍ دپان بناو حنفی، شوافی دپن تُہۍ چھِو نہٕ درست کینٛہہ۔ بناو شافی، حنبلی ونن تُہۍ چھِو نہٕ درست کینٛہہ۔ بناو مالکی، باقٕے یِم ترٛےٚ ونن شاید چھِو نہٕ تُہۍ درست کینٛہہ۔ مگر ییٚلہِ وۄنۍ کانٛہہ بہٕ چھُس محمدی، ییٚلہِ کانٛہہ وَنہِ بہٕ چھُس صحابہ کرامن پتہٕ پتہٕ، أمِس شخصس ہیٚکہِ نہٕ اعتراض ٲسِتھ کِہیٖنۍ۔ یِہوٚے چھِ صحیح وَتھ، یِہوٚے درست وَتھ۔ اَسہِ چھِ یِوان طعنہٕ دِنہٕ، بہٕ کَرٕ أتھۍ پٮ۪ٹھ، کیٛاہ چھِ وَنان، اختتام۔ دَپان ہتا حظ، یِم اہل حدیث چھِ سورُے آسان توحیٖدَس پٮ۪ٹھ وَنان۔ وۄنۍ چھا توحیٖد یِہوٚے یوت چھا دیٖن؟ مُسلمانو، وُنہِ ہا گوٚو نہٕ تۄہہِ توحیٖد مُکمل کِہیٖنۍ۔ وُنہِ چھُنہٕ توحیٖد کہِ تۄہہِ، وُنہِ چھُنہٕ تَتھ، تَمہِ کِس عشر عشیٖرَس منٛز تہِ چھِ أسۍ دٲخِل گژھان، یُس توحیٖد ہٮ۪تھ آیاو حضرت ابراہیم علیہ الصلوۃ والسلام، ییٚمہِ توحیٖدٕچ پرچار کریاے حضرت رسول کریم صلی اللہ علیہ وسلم۔ وُنہِ چھُ أزیُک مُسلمان شرکس منٛز مبتلا، بدعاتن منٛز مبتلا، خرافاتن منٛز مبتلا، توہم پرست چھُ وُنہِ تہِ مُسلمان۔ یِمو نِش چھُ یہِ آزاد کرُن، أکِس رۄبس بندگی کرناوُن، أکِس رۄبس خیر و شرُک مٲلِک مانناوُن۔ حدیث مبارک چھُ، یتھ پٮ۪ٹھ اختتام کرو۔ دۄہ اکہِ وُچھ حضرت رسول کریم صلی اللہ علیہ وسلمو شخصا اکھ، أمۍ سٕے وُچھُکھ اکھ کوٚر لٲگِتھ ترامُک یا سرتنہِ ہُنٛد۔ فرمووُس، یہِ کیٛاہ؟ ہے شخصا، یہِ کیٛاہ؟ دوٚپُن، بہٕ چھُس حظ بٮ۪مار گژھان یا رسول۔ وۄنۍ چھُنہٕ حظ مےٚ پنٕنۍ پیٖرن دیُتمُت یہِ، پنٕنۍ بُزرگن دیُتمُت یہِ۔ دوٚپُن، یہِ کرِ ہن أسۍ لاگان۔ ژٕ بلکھ، چٲنۍ بٮ۪مارِ گژھن دوٗر۔ رحمت للعالمین فرمووُس، ولا یزیدک الا وہنا۔ نا میانہِ اُمتیا، ژٕ ہا گژھکھ دۄہے بٮ۪مار۔ ژٕ روزکھ دۄہے بٮ۪مارٕے۔ آز تہِ چھُنہٕ مُسلمان تعویٖذ ترٛاونہٕ خٲطرٕ تیار کِہیٖنۍ۔ فٲصلہٕ چھُ آز تہِ حٲصِل کران۔ پتہٕ دپان، بہٕ چھُس صحیح مُسلمان، مےٚ چھُ وُنہِ تہِ توحیٖدس پٮ۪ٹھ عمل۔ آز تہِ چھُنہٕ مُسلمان صحیح دیٖن ماننہٕ خٲطرٕ تیار کِہیٖنۍ۔ آز تہِ چھُنہٕ یہِ پنُن امام، امام اعظم حضرت رسول کریم مانان کِہیٖنۍ۔ یہِ چھُ دعویٰ کران، مگر ییٚمہِ ساتہٕ أمِس امتحان چھُ یِوان، یُس تُہۍ وُنہِ ٲسِو بوزان، ییٚلہِ رب العالمین وَنٮ۪س اسلم، یہِ گوٚژھ وَنُن اسلمت لرب العالمین۔ ییٚلہِ نبی وَنہِ حظ بل اُمتی، یہِ گوٚژھ وَنُن بہٕ چھُس صحیح اُمتی۔ أمِس گوٚژھ نہٕ آسُن نبی خلاف، أمِس گوٚژھ نہٕ رب آسُن ناراض، أمِس گوٚژھ نہٕ محمد رسول آسُن ناراض۔ أسۍ تہِ حظ چھِ یِم کانفرنسہٕ چھِ اَوَے أسۍ منعقد کران، تاکہِ لوٗکن دِمو زانکٲری، لوٗکن ہاوو صحیح دیٖن۔ رب العالمینس کرو زارپار، اے رب العالمین، أسۍ آے اَمی غرضہٕ خٲطرٕ کہِ سٲنِس ایٖمانس وۄتھِ از زنگ، اے کائنات کہِ آگہٕ، از کر سٲنِس ایٖمانس تہِ زنگ دوٗر۔ رب العالمین، یِم بیمار چھِ تِمن بخش شفا۔ رب العالمین، یِم ہسپتالن منٛز بیمار تِمن شفا۔ گرن منٛز یِم بیمار تِمن شفا۔ رب العالمین، یتھ بستی اندر یِم تہِ بیمار تِمن شفا۔ سانٮ۪ن امواتن کر مغفرت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت۔ رب العالمین، اسلامس خلاف وٕنکٮ۪س صف آرا گٔمٕتۍ، توحیدس خلاف وٕنکٮ۪س صف آرا گٔمٕتۍ، یتھ اسلام کِس دیٖنس خلاف وٕنکٮ۪س غٲر یژھان ابتدا پٮ۪ٹھ مٹاوُن، مگر رٲچھ کرن وول چھُ کائنات کہِ آگہٕ۔ رب العالمین دِ اسلامس عزت، مسلمانن دِ عزت۔ ربا، مسلمان چھِ عالمِ دُنیاہس منٛز مظلوٗم، واریاہ چھِ یِم زن ظُلمہٕ سۭتۍ چھِ پیٖسنہٕ یِوان۔ رب العالمین، پرٛٮ۪تھ جایہِ کر اسلامس پنُن مدد، مسلمانن کر پنُن مدد۔ رب العالمین، اسلامس ہاو پنُن بہار، اسہِ تہِ ہاو پنُن بہار۔ رب العالمین، سٲنۍ گۄناہ کر مغفرت، سانٮ۪ن عٲبن کر ستر۔ رب العالمین، سٲنۍ سیئات مٹاو، سانٮ۪ن حسناتن کر برکت، سانٮ۪ن علماء کرامن کر رٲچھ، خطباہن کر رٲچھ۔ رب العالمین، قائدینن کر رٲچھ۔ رب العالمین، پرٛٮ۪تھ شرٕ نِش کرُکھ محفوٗظ، پرٛٮ۪تھ مکر تہٕ فریب نِش کرُکھ محفوٗظ۔ رب العالمین، دشمنی کہِ شرٕ نِش کرُکھ محفوٗظ، تِہنٛدٮ۪ن حسدو نِش کرُکھ محفوٗظ۔ رب العالمین، یتھ مِشنس پٮ۪ٹھ أسۍ قٲیِم دٲیِم چھِ، اسہِ کر استقامت عطا۔ رب العالمین، سون منٛگُن کر قبوٗل، سٲنۍ عبادت کر قبوٗل۔ رب العالمین، سون یہِ سمُن کر قبوٗل۔ أقول قولي هذا وأستغفر الله ولكم ولسائر المسلمين من كل ذنب۔ بہٕ چھُس مشکوٗر انتظامیہُک، ضلع انتظامیہُک، تحصیل انتظامیہُک، ورکرن ہُنٛد، یِمن اراکینن ہُنٛد، یِمن نوجوانن ہُنٛد، یِمو یہِ جلسہٕ کامیاب کوٚر، تۄہہِ سامعیٖنن ہُنٛد، یِمو صبر سان صُبحس پٮ۪ٹھ ییٚتھس یِم وعظ و نصیحت بوٗز۔ رب العالمین کٔرِنو تُہنٛدِس ایٖمانس تہِ برکت، سٲنِس ایٖمانس تہِ برکت، میٲنِس ایٖمانس تہِ برکت۔ رب